یہِ ژٕ از چھُکھ پران، أمۍ علمن ژےٚ گاش دیُتُے نہٕ، أمۍ علمن ہا تھٔکرو گاش۔ ہے کورِ مول ہا جُکووُتھ زٔمیٖنس سۭتۍ، دۄہس راتس ہا چھِ ودان یِم کورِ مٲلۍ۔ تِم ہا چھِ میٲنۍ کن تہٕ میانہِ چشمہٕ وٕچھان تہٕ کن بوزان، کِتھ پٲٹھۍ چھِ یِم کورِ مٲلۍ ودان آسان۔ مولوی صٲب، 40 ؤرِش وٲژٕم کوٗر۔ مولوی صٲب، خریدارٕے چھُم نہٕ۔ اکھ مول اوسُم دپان، اگر رٮ۪تس پیٚیہِ ہم راتس بیدار روزُن، یی ما خریدار؟ دوٚپُن، مےٚ وَن تہٕ تیُتھ کانٛہہ وظیفہ، راتس روزٕ ہا مولوی صٲب بیدار۔ مگر یہِ چھُم برونٛٹھ کنہِ آسان، کرٛیٚہنہٕ ماز چھُم ؤسۍ پٮ۪وان۔ کوریو، ہے، پنُن وزن ہا کوٚروٕ کم امہِ سۭتۍ، پنُن وزن ہا کوٚروٕ کم، پنُن وزن ہا کوٚروٕ کم۔ ہے، گوٚبُر مٲلِس ہے اوس پاد پھلان، أمِس ہے اوس بوٗٹھ ژھٮ۪نان، أمِس ہے اوس چپٕنۍ اکھ ژھٮ۪نان، چون گرٕ یِوان یِوان دِتم یہِ کوٗر۔ از حظ چھِ کٔشیٖرِ منٛز قریباً 4.5 لچھ پٮ۪ٹھ 5 لچھ کورِ، یِمن عمر چھِ 40 پٮ۪ٹھ 45 ؤری، تِہنٛزن ماجن چھُ أنٛدری دود، تِہنٛدٮ۪ن مالٮ۪ن چھُ أنٛدری دود۔ تِم چھِ کھٮ۪وان مگر تِمن چھُنہٕ کھیوٚن لگان، تِم چھِ چٮ۪وان مگر تِمن چھُنہٕ چیوٚن لگان۔ تہِ ہا کوٚرتھس ژےٚ، تٔمِس ہا تُلُتھ ناسوٗر أنٛدری، سُہ ہا کوٚرُتھ تباہ تہٕ برباد۔ ژٕ بن سے باحیا میٲنۍ کوٗرِ، ژٕ ہاو تہٕ یِژھ أچھ، یِژھ أچھ بیان کٔر جناب محمد رسول اللہ۔ ثلاثة لا ترى أعينهم النار۔ ترٛےٚ أچھ، ترٛےٚ أچھ، یِم أچھ نہٕ نارٕے وٕچھن۔ رۄبا، کرکھ نا یتھ جماعتس عطا؟ کرکھ نا سانٮ۪ن کورٮ۪ن یِم أچھ عطا؟ کرکھ نا سانٮ۪ن نیٚچوٮ۪ن یِم أچھ عطا؟ کرکھ نا ونن والٮ۪ن تہٕ بوزن والٮ۪ن عطا؟ آمین یا رب العالمین۔ فرمو گۄڈنِکۍ أچھ، عين حرست في سبيل الله، سۄ أچھ یۄس اسلٲمی سرحدس آسہِ پہرٕ در، یۄس اسلٲمی باؤنڈری آسہِ پہرٕ در، نمبر 1۔ نمبر 2، وعين بكت من خشية الله، دوٚیِم سۄ أچھ ییٚمِس پنٕنۍ گۄناہ پیٚیَن یاد، 30 ؤرین ہٕنٛدۍ گۄناہ۔ ییٚلہِ مےٚ مولویَس چھِ گۄناہ پٮ۪وان یاد، منٛزٕ چھُم پنُن ضمیٖر دپان، مہ گژھ کھڑا۔ رۄب سٕنٛدٕے چھِ سیوٚد دِلٕچ کتھ ونان۔ دپان چھُم، ہیو مشتاق ویٖریا، پنُن دِل چھُ ونان، دپان چھُم، مہ گژھ کھڑا، ژےٚ چھِ 30 ؤرین صرف کٔرمٕتۍ گۄناہ۔ اگر راتھ کیُتھ گوکھ بیدار، پتہٕ ژٔجی أچھ تہٕ درٛاے نیٖرِتھ۔ دوٚپتھس، پروردگارا، جہنم چھُ تیار، عذاب چھُ تیار۔ اگر امہِ خوفہٕ ژٔجی أچھ تہٕ درٛاے نیٖرِتھ، تیٚلہِ بچایی یہِ أچھ نارِ جہنم کہِ نارٕ نِش ذاتِ ذوالجلال حضرت اللہ۔ گٔے زٕ أچھ۔ یُس نہ سُہ بنی اسرائیلُکُے اوس، سفید ریشل، سفید ریشل۔ مگر امہِ باوجود دوٚپُن پننٮ۪ن گرِکٮ۪ن، یہِ شیٚچھ بوزنٲو پننِس اُمتس نبی آخر الزمان۔ دوٚپنکھ، وٕچھِو خوفِ خۄدا کیٛاہ گوٚو۔ دوٚپُن، نیٚچوٮ۪ن، بہٕ کیُتھ مول درٛاس تۄہہِ مُتعلق؟ نیٚچوِو دوٚپ، بڑٕ رُت، کِہیٖنۍ تھوٚوُتھ نہٕ پرٕ۔ دوٚپنکھ، وۄنۍ چھِو تیٚلہِ میٲنۍ وفادار، ییٚلہِ بہٕ مرہو، مےٚ زٲلۍزیو، سوٗر چھکرٲوزیو۔ ہے ابا، اسہِ ہا دِن پامہٕ، ہے ابا، اسہِ ہا کَرن زٔدۍ پامو سۭتۍ، ژٕ کیٛاہ وَنان یہِ؟ دوٚپنکھ، ہے، مےٚ نہ چھُ عملٕے، مےٚ چھُ تَتہِ تہِ دَزُن۔ مےٚ تھٲیِو ییٚتے زٲلِتھ۔ زول یہِ نیٚچوِ کٔر برابر ؤصیت، وۄنۍ کیٛاہ کَرن؟ چھکرووُکھ سوٗر۔ یہِ سوٗر کوٚر جمع پروردگارن، دِژنَس بیٚیہِ شکل۔ ژےٚ کیٛازِ کٔرٕتھ یہِ ؤصیت؟ رۄبا، مےٚ چون خوف اوس۔ مےٚ دوٚپ، ژٕ رٹہم پننِس عذابس اندر، مےٚ چھَنہٕ عمل۔ رۄبن کوٚر فرشتن حُکم، أمِس کٔرِو جنت عطا۔ أمۍ چھُ میانہِ خوفہٕ پنُن پان زولنومُت۔ ییٚلہِ پننہِ گۄناہ برونٛہہ کُن یِتھ ژٕ تہٕ بہٕ وَدو، تیٚلہِ فرمووُکھ، اتھ أچھ تہِ دی نہٕ جہنمُک نار پروردگار۔ ترٛیٚیِم، میٲنۍ کوٗر تھاو یاد، میون کالج گژھن وول گوٚبُر تھاو یاد۔ وعين كفت عن محارم الله۔ بیٚیہِ پَر گوٚبُر یاد تھاو۔ وعين كفت عن محارم الله۔ ییٚمۍ پننہِ أچھ آسہِ بچٲومٕژ حرام چیٖز وٕچھنہٕ نِش۔ حرام چیٖزن کُن آسہِ نہٕ چانہِ تہٕ میانہِ چشمہِ وٕچھمُت۔ ییٚلہِ حرام چیٖزو نِش ژےٚ پنُن أچھ آسٮ۪تھ بچٲومٕژ، تیٚلہِ بچایی چٲنۍ أچھ از نارِ جہنم ذاتِ ذوالجلال حضرت اللہ۔ کیازِ امہِ بے حیٲیی ہٕنٛز شروٗعات چھِ گژھان النظر۔ گۄڈٕنیتھ چھِ گژھان امِچ شروٗعات نظرِ سۭتۍ۔ اوے ووٚن مردنٕے گۄڈٕنیتھ رۄبن، خواتیٖنو برونٛٹھ۔ ییٚتہِ چھِ بدقسمتی قومس۔ ییٚتہِ ییٚلہِ حیاہُک چیپٹر چھُ کھولان، ییٚتہِ چھِ دپان مرد، یہِ گوٚو حیا ظٲہرن کورٮ۪نٕے یوت۔ حیاہُک امیُک چھُ گۄڈٕنیتھ درس مردن۔ ییٚلہِ مول آسہِ باحیا، تیٚلہِ ہیٚکہِ عیال تہِ باحیا۔ ییٚلہِ مول آسہِ ٹی وی وٕچھان، ییٚلہِ مول آسہِ کیبل وٕچھان، پتہٕ آسہِ کورِ برونٛٹھ کنہِ ہٹان، پتہٕ آسہِ نیٚچی سُنٛد دوست تہِ آسان أتھۍ لبہِ، پتہٕ آسہِ کوٗر تہِ آسان أتھۍ لبہِ، تتہِ کیٛاہ گُل پھۄلہِ نا؟ تتہِ وسہِ نا ترٛٹھ؟ وسہِ ناس؟ بند کرو یہ معاملہ۔ یہِ پیٚتُر بوے، پۄپھتُر بوے، ماستُر بوے، بند کرو یہ معاملہ۔ پِترِس بٲیِس سۭتۍ چھُنہٕ پِترِ بیٚنہِ علیحدگی اختیار کرنُک اجازت۔ پِتُر بوے چھُ غیر محرم، پۄپھتُر بوے چھُ غیر محرم، ماستُر بوے چھُ غیر محرم۔ اور نیٚچی سُنٛد دوست چھَنہٕ کَتھٕے۔ بند کٔرِو یہِ معاملہ۔ یہِ چھِ گٔمٕژ پِترَن ہُنٛد۔ یہِ کٔرِو بکواس بند۔ یہِ چھا ٲکھِتھ ووٚنمُت اسلامن؟ حضرت علی رضی اللہ تعالیٰ عنہ کرن بیان، دپن، نبی اکرم صلی اللہ علیہ وسلم فرمو حضرت انس ابن مالکس رضی اللہ تعالیٰ، فرماس، پردُک گوٚو حکم۔ انس، ژٕ نیر وۄنۍ میانہِ گرٕ منٛز، پردُک آو حکم۔ وۄنۍ سنبھال ژٕ پنُن ڈیرٕ۔ کیازِ ربن ووٚن، یا ایھا النبی قل لازواجک و بناتک و نساء المؤمنین یدنین علیہن من جلابیبہن۔ 10 ؤرین ٲسٕس تربیت کٔرمٕژ رسول اکرمن صلی اللہ علیہ وسلم۔ ییٚمِس 10 ؤرین آسہِ تربیت کٔرمٕژ پیغمبر برحقن صلی اللہ علیہ وسلم۔ حضرت انسس متعلق ہیٚکوا سوٗنٛچِتھ؟ سُہ وٕچھِ ہے فاطمہس اورٕ یورٕ نظرِ، سمجھاونہٕ موٗجوٗب، یُتھ نہٕ غلط ؤنِو، سمجھاونہٕ موٗجوٗب۔ سُہ وٕچھِ ہے اتھ گرس منٛز کٲنٛسہِ کورِ بدل نظرِ، ہیٚکہِ ہا سوٗنٛچِتھ کانٛہہ؟ مگر اسلٲمی سرحد تھوو قٲیِم محمد عربی صلی اللہ علیہ وسلم۔ ژےٚ ہا کٔرمٕے 10 ؤرین تربیت، مگر رۄب چھُم دپان، وۄنۍ چھُ کرُن پردٕ، وۄنۍ ہیٚککھ نہٕ ژٕ میٲنِس گرس منٛز بِہِتھ۔